اسلیے قۄرانہِ پاکن فرمو وہم فی اکالی ہوں تِم آسن بد شکل انسان روے روزِ تِمن انسان روے روزِ نہٕ کینٛہہ علماء کرامو چھُ لیوٚکھمُت انسان شکل کیازِ روزیکھ نہٕ فرموکھ اتھ شکلہِ چھُ احترام کران پروردگار کیاہ چھُ کران کیازِ چھُس کران احترام امہِ موٗجوٗب یہِ شکل چھِ رلوٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم اسہِ چھا پتہ تِم کٕم گٔے کیاہ چھا پتہ کٲشِر پٲٹھۍ أمِس مُجاوُن اَسہِ چھا پتہ محمد رسول کُس گوٚو سُہ لَگہِ پتہ مٔرِتھ سانٮ۪ن ساینٹِسٹن تہِ لٔگۍ پتہ ساینٹِسٹن اکھ احمد چھُ پرناوان أکِس جایہِ سُہ چھُ کوچِنگ سینٹرس منٛز بۄہر چھُ اکھ ساینٹِسٹ اکھ کُس تٔمۍ چھُ ایلِمنٹ تہٕ بیٚیہِ یہِ ہسا یہِ ایٹم کوٚرمُت ڈِسکَور ٹھیٖک حظ چھُ ٹھیٖک احترام کروس ٹھیٖک چھُ سُہ چھُ وَنان بۄہر جل جلالہٕ ہوٗ جل شانہٕ ہوٗ کیاہ چھُ وَنان سُہ چھُ بۄہر سُنٛد ناو ہیٚوان پتہٕ چھُ وَنان جل جلالہٕ جل یہِ چھُ وَنان خۄداے سُے یوت کٔمِس یوٗت بہت سوار گوٚمُت بہت کیاہ سا باٹنی زالہٕ چھِ منا چھُنہٕ پٔرِو مگر تٔمِس دِمو خۄداے سُنٛد درجہِ أکۍ بدبختن ووٚن کٲشِر بدبختن دوٚپُن ہے اَسہِ کیاہ دیُت محمد رسول اللہ صلی اللہ علیہ وسلم تٔمۍ کیاہ دیُت اَسہِ ایڈِسنن دِژ بِجلی بٔتھۍ ایڈِسنن دِژ ہتا خراب چھِ اَسہِ یا پتہ تِم کٕم گٔے محمد رسول اللہ صلی اللہ علیہ وسلم محمد رسول اللہ لگی پتہ مٔرِتھ مٔرِتھ لگی پتہ کٲلۍ ییٚلہِ حق لگہِ روزِ معاشرس تٔمِس کُن وۄمیدوار آسن سٲری نبیَن تہِ پیٚیہِ تٔمِس کُن رجوٗع کرُن کہِ حضرت شفاعتہِ کُبرا کٔرۍتو شفاعتہِ یہِ چھُ سُہ صاحب تٔمِس چھُ یہِ تعظیٖم کران پانہٕ پروردِگار تٔمِس چھُ یہِ احترام کران پانہٕ رب العالمیٖن ژےٚ چھا پتہ تہِ کیاہ گوٚو فرموکھ اتھ شکلہِ پٮ۪ٹھ کرِ نہٕ عذاب پروردِگار بنی آدمس کینٛہہ وجہ چھِ یہِ شکل چھِ رلوٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم وہم فیا کالہِ ہُنٛد اِسلیے تِہنٛز شکل یہِ بدلاوٕنۍ